پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ نریندر مودی حکومتن ییٚلہِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یکطرفہٕ اقدام کِنۍ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز بھارتی ٲییٖن کہِ دفعہ 370 کِنۍ دِنہٕ آمٕژ خصوٗصی ٲییٖنی حیثیت تہٕ کٲشرٮ۪ن ہٕنٛدٮ۪ن شہری حقوٗقن تحفظ دِنہٕ وول 35A ختم کوٚر، تَمہِ ساتہٕ آو بظٲہِر مودی حکوٗمتٕکۍ طرفہٕ یہِ اپُز تہٕ بے بُنیاد دعویٰ کرنہٕ زِ امہِ غٲر معموٗلی اقدامُک مُدعا تہٕ مقصد چھِ کٲشرٮ۪ن ہٕنٛز سیٲسی، معٲشی تہٕ سمٲجی فلاح و بہبود۔ مگر حقیٖقت تہٕ پزر چھِ یہِ زِ امہِ 5 اگست کہِ غٲر جمہوٗری یکطرفہٕ یچھ اقدامُک اصل مقصد اوس تِم بھارتی سامرٲجی قانوٗن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز نٲفذ کرٕنۍ، یِم نہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز خصوٗصی ٲییٖنی حیثیت تہٕ 35A چہِ موجوٗدگی منٛز نٲفذ سپدِتھ ہٮ۪کان۔ 5 اگست کہِ اقدام پتہٕ ییٚتہِ بھارتی وزارت داخلہ کہِ ذٔریعہٕ فی الفور جموں کشمیر ری آرگنائزیشن ایکٹ سنہٕ 2019 نٲفذ کٔرِتھ نَیہِ بھارتی ڈومیسائل قانوٗن کہِ ذٔریعہٕ لچھِ بٔدٮ۪ن بھارتی ہٕنٛدٮ۪ن مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز شہریت دِنٕچ یچھ منصوٗبہٕ بندی کرنہٕ آیہِ، تتہِ آیہِ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز اسلٲمی تہذیٖب و تمدن انڈینائز کرنہٕ باپتھ نٔوۍ نٔوۍ حربہٕ تہِ آزماونہٕ۔ ہتہٕ بٔدۍ وٕہٕرۍ پرٛٲنۍ وٲران تہٕ کھنڈر سپٕدمٕتۍ ہیٚنٛدٮ۪ن ہٕنٛدۍ مندر دُبارٕ حکوٗمتٕچہِ سرپرستی منٛز تعمیٖر کرٕنۍ، کٲشرٮ۪ن ژٔلمٕتٮ۪ن بٹن باپتھ الگ کالونی بناونہِ، بھارتی فوجی چھاونی تہٕ کیمپن باپتھ کٲشرٮ۪ن ہٕنٛزن زٔمیٖنن پٮ۪ٹھ زبردستی قبضہٕ کرُن، بھارتی قٲبض فوجس سان مقبوض جوٚم تہٕ کٔشیٖرِ منٛز کُنہِ تہِ حیثیت روزن والٮ۪ن غٲر ریاستی بھارتی ہٕنٛدٮ۪ن ووٹُک حق دیُن چھِ نریندر مودی حکوٗمتٕکۍ تِم یچھ اقدام، یِہنٛدِ ذٔریعہٕ مودی حکوٗمت کٲشرٮ۪ن ہٕنٛز بھارتی نِش الگ قومی پہچان تہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز مُسلِم اکثریتی شناخت ختم کرٕنۍ یژھان چھِ۔ ہرگاہ بھارتٕچہِ ریاستی دہشت گردی تہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز ڈیموگرافی تبدیٖل کرنہٕ کیو بھارتی یچھ اقداماتو باوجوٗد کٲشِرۍ پننہِ آزٲدی حوالہٕ پُرعزم چھِ، تاہم عالمی برادری، خاص کر اقوام متحدس پزِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز جٲری بھارتی قٲبض فوجچہِ قتل و غارت گری تہٕ کٲشرٮ۪ن مُسلمانن ہٕنٛز غٲلب اکثریت اقلیتس منٛز تبدیٖل کرنہٕ کٮ۪ن بھارتی اقداماتن روٚٹ کرنہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔